امام صادق علیہ السلامن فرموو، تۄہہِ سارنٕے چھُس عرض کران پننِس پانس تہِ۔ دوٚپُن، ژور چیٖز ہا، ژور چیٖز ہا چھِ ضروٗری۔ یِم ہٮ۪کن نہٕ چانہِ زندگی نِش جُدا گٔژھِتھ کینٛہہ۔ اگر ژٕ دپکھ، یہِ ہسا یِم گژھن میانہِ زندگی نِش جُدا، سوالٕے چھُنہٕ۔ اکھ عٲلِم، أمِس عٲلمہٕ سٕنٛز چھے ژےٚ ضروٗرت۔ ژٕ دپکھ، نہ حظ، عٲلمس روٚستُے ہٮ۪کہٕ بہٕ زندگی کٔرِتھ، نامُمکِن چھُ۔ کیازِ؟ ژےٚ چھے مسٲیلن ہٕنٛز ضروٗرت، ژےٚ چھے مسلہٕ زانُن، ژےٚ چھے دیٖن زانُن، ژےٚ چھے عٲلمہٕ سٕنٛز ضروٗرت۔ وۄنۍ چھُکھ ژٕ دپان، نہ حظ، مےٚ گژھِ سُہ عٲلِم آسُن، ییٚمۍ زن سٲرسٕے علمس پٮ۪ٹھ گژھِ عمل آسٕنۍ کٔرمٕژ۔ امام صادق فرماوان، تیٚلہِ روزکھ بلا عٲلِم۔ اگر ژٕ دپکھ، سُہ عٲلِم گژھِ مےٚ آسُن، ییٚمۍ زن حرفہٕ حرفہٕ گژھِ آسٕنۍ علمس پٮ۪ٹھ عمل کٔرمٕژ، تیٚلہِ ہا بہٕ روزکھ عٲلمہٕ روٚستُے۔ یُتھ عٲلِم بنی نہٕ غیر از اہلِ بیتو بغٲر۔ وۄنۍ وٕچھ، کس منٛز چھُ، کُس کوتاہ چھُ علمس پٮ۪ٹھ عمل کران، تٔمِس عٲلمہٕ سُنٛد دامنس کر تھپھ، تاکہِ سُہ کری رہنمٲیی۔ دوٚیِم چھے عمل کرٕنۍ، بہرحال عمل چھے کرٕنۍ، نماز چھے پرٕنۍ، روزٕ چھے تھاوٕنۍ، زکوٰۃ چھے دِنۍ۔ ژٕ دپکھ وۄنۍ مےٚ گژھِ تِژھ عملہ گژھٕنۍ یۄس زن براہ ریا آسہِ۔ اگر ژٕ براہ ریا عمل ژھارکھ، تیٚلہِ روزکھ عملہِ روٚستُے، تیٚلہِ ہٮ۪ککھ نہٕ عمل کٔرِتھ۔ مُمکِن چھُ ہیٚکہِ ریا ٲسِتھ، کمٕے زیادَے تہِ گژھان چھُ عملن منٛز ریا۔ یعنی ژٕ دپکھ نہ حظ، بہٕ گژھِ سُہ عمل گژھٕنۍ یۄس ریا روٚستُے آسہِ، نہ، اتھ منٛز پہنتھ کُنہِ جایہِ آسہِ نِشی، مگر فرق آسہِ۔ ترٛیٚیِم دوٚپ مےٚ، ژٕ دپکھ مےٚ گوٚژھ دوستا آسُن یُس زن عیبہٕ روٚستُے آسہِ، ییٚمِس نہٕ کٕہٕنۍ عیب آسہِ۔ اگر ژٕ یُتھ دوس ژھارہا، یُتھ دوس تہِ بنی نہٕ کانٛہہ، کانٛہہ نتہٕ کانٛہہ عیب آسہِ۔ غیر از 14 معصومیٖن علیہ السلام چھِ پرٛٮ۪تھ أکِس انسانس منٛز عیب۔ کیازِ؟ خۄدایَن چھِ یِم 14 معصوم پاک تہٕ پٲکیٖزٕ کٔرمٕتۍ پننہِ کرمہٕ سۭتۍ، پننہِ رحمت سۭتۍ، پننہِ مغفرت سۭتۍ۔ یِتھ پٲٹھۍ قرآن چھُ صاف پٲٹھۍ ونان، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم۔ صلوات۔ گوٚو، یہِ چھُ عیب چھُ یِمنٕے، یِم چھِ پاک تہٕ پٲکیٖز کٔرمٕتۍ۔ باقٕے ژےٚ آسن ژور، مےٚ آسن زٕ، بیٚیِس آسن شےٚ، بیٚیِس آسن ٲٹھ۔ وۄنۍ وٕچھ ژٕ کس چھِ کمٕے پہمتھ عیب، سُے بناوُن پنُن دوس۔ گوٚو ژوٗرِم چھِ غذا کھیوٚن، بتہٕ میوٚنٛڈ چھُے کھیوٚن، چایہِ دام چھُے چیوٚن۔ امام صادق علیہ السلام چھِ یہِ فرماوان، وۄنۍ دپکھ ژٕ یہِ گوٚژھ آسُن صرف پاک تہٕ پٲکیٖزٕ، اتھ منٛز گٔژھ نہٕ حرامٕچ نِشا وِشا آسٕنۍ، شُبیٖنا گوٚژھ، مُمکِن چھُ اتھ منٛز آسہِ ژٕ اگر تیُتھ ژھارکھ، تیُتھ بنی نہٕ کٲیناتس منٛز۔ گوٚو یِم ژور چھِ چانہِ زندگی سۭتۍ ضروٗرت، عٲلِم تہِ، عمل تہِ، غذا تہِ تہٕ دوس تہِ۔ یِم ژور وٕچھ ژٕ، مگر وۄنۍ وٕچھ کس منٛز چھُ کم پہمتھ عیب، کس چھِ کم پہمتھ سُہ بناوُن دوس، کُس چھُ زیادٕ پہمتھ علمس پٮ۪ٹھ عمل کران سُہ بناوُن پنُن عٲلِم، سُہ بناوُن پنُن رہنما۔ یتھ منٛز کم پہمتھ ٲسی شک شُبہ غذاہس منٛز، سُے غذا کر کوٗشش کھٮ۪نٕچ۔ بیٚیہِ وٕچھ کس کۄس عمل آسہِ یتھ منٛز کم پہمتھ ریا گژھن، سُے روز بجا انان۔